یہِ چھُ صدائے حریت جموں کشمیر۔ اجمل بٹ چھُ خاص کتھ باتھ ہٮ۪تھ حٲضِر۔ ٹاٹھیو بوزن والیو، غٲصِب بھارتی سامراج سٕنٛدِ طرفہٕ کٲشرِس عوامس خلاف ورتاونہٕ یِنہٕ والٮ۪ن حربن منٛز چھُ کرونا وبا تہِ وۄنۍ بطورِ اکھ زوردار ہتھیار آزماونہٕ یِوان۔ تہٕ اتھ سۭتۍ دوٚیمہِ طرفہٕ چھِ أسۍ یہِ تہِ وٕچھان کہِ ہندوستٲنۍ شہری چھِ ژیل دِتھ بسن ہٕنٛدِ ذٔریعہٕ درُس ریاستس اندر ہوٗنٮ۪ن ہٕنٛدۍ پٲٹھۍ پرٛٮ۪تھ طرفہٕ چھٔکراونہٕ یِوان۔ مقٲمی لُکن ہٕنٛدِ طرفہٕ اتھ صورت حالس پٮ۪ٹھ سخت خدشات تہٕ تشویش باوان چھُ وننہٕ آمُت کہِ ییٚلہِ غٲصِب بھارتی حکوٗمتن کرونا وبہٕکِس ناوس یا بچاوس پٮ۪ٹھ کٲشرٮ۪ن ہٕنٛدِس کاروبار، معیشت، پھیرنس تھورنس، تعلیٖم بیترِ دوٚیمٮ۪ن معاملاتن پٮ۪ٹھ قدغن لگٲومٕژ چھِ، تِم گرن اندر روزنس پٮ۪ٹھ مجبوٗر چھِ کٔرمٕتۍ تہٕ اتھ برعکس چھِ بھارتی شہری کاروبار، مزوٗر یا بزنس باپتھ خصوٗصی گاڑٮ۪ن ہٕنٛدِ ذٔریعہٕ مقبوضہٕ ریاستس کُن سوزنٕچ مُہِم تیز آمٕژ کرنہٕ، ییٚمِکۍ ویڈیوز زن سوشل میڈیاہس پٮ۪ٹھ وائرل تہِ سپدان چھِ۔ ظٲہِر کتھ چھِ، صورت حال ییٚتہِ کٲشرٮ۪ن باپتھ باعث تکلیف تہٕ تشویش چھِ، تتہِ چھُ اقوام عالم ٲسِن، اقوام متحدہ، عالمی ادارہ صحت تہٕ انسٲنی حقوٗق کٮ۪ن عالمی تنظیٖمن باپتھ غور طلب تہِ، تِکیازِ ییٚلہِ بھارتٕکۍ کرورٕ بٔدۍ لُکھ کرونا وبہٕکۍ عملن شکار چھِ گٔمٕتۍ، کرونا وبہن چھُ بھارتس اندر وُترٕ بِنیُل تُلمُت، کرونا وبہن چھُ پرٛٮ۪تھ طرفہٕ نال وولمُت، لاشہِ زالنس چھِنہٕ بھارتس وۄنۍ ہٮ۪کتھ کینٛہہ، اوے چھِ دٔریاو بٹھٮ۪ن پٮ۪ٹھ سیٚکہِ ڈیرن تل کرونا وبہٕکۍ شکار لُکھ دباونہٕ یِوان۔ اتھ موقعس پٮ۪ٹھ بھارتٕکۍ یِم کرونا وبا سۭتۍ مُتٲثر لُکھ مقبوضہٕ ریاستن کُن سوزنُک مطلب گوٚو سیٚدِ سیوٚد کٲشرٮ۪ن ہٕنٛدٮ۪ن زُوَن تہٕ جانن پٮ۪ٹھ حملہٕ کرُن۔ بھارت ہیٚکہِ کانٛہہ تہِ اقدام أمِس کٲشرِس آزٲدی پسندس خلاف استعمال کٔرِتھ، تِکیازِ پٔتِم 31 ؤری گٔے أسۍ وٕچھان کہِ برہمن سامراج روٗد نہٕ کٲشرٮ۪ن ددارٕ تہٕ زتھ واتناونس منٛز کُنہِ تہِ قٕسمٕچ کانٛہہ کٔمی کران۔ اتھ سۭتۍ ییٚلہِ أسۍ 5 اگست 2019 پٮ۪ٹھ یوکُن صورت حالُک جٲیزٕ نِوان چھُ، یہِ چھُ صاف تگان بوزُن کہِ بھارتہٕ کِس مُسلم دُشمن تہٕ فاشسٹ موذی حکوٗمتس چھُ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛدِ حوالہٕ انتہٲئی مذموم تہٕ غٲر انسٲنی منصوبہٕ، یِمن تحت سُہ درُس ریاستس اندر مُسلمانن ہٕنٛز نسل کُشی ییٚتہِ غٲر ریاستی ہٕنٛدۍ جبرن بساونن یژھان چھُ، تاکہِ ریاستُک یُس مُسلم تشخص چھُ، آبٲدی ہُنٛد تناسب چھُ، ییٚمیُک ناو پِروٲر چھُ، یی تبدیل کرنہٕ۔ اوے چھُ غور کرنُک مقام کہِ ییٚلہِ مقٲمی کٲشرِس گرِ نٮ۪بر نیرنس پٮ۪ٹھ نہ صرف پابندی چھِ، بلکہِ گرِ نٮ۪بر نیرُن جُرم چھُ آمُت بناونہٕ۔ بھارتٕکۍ ہیٚنٛدۍ بطورِ اکھ انسٲنی وائرس مقبوضہٕ کٔشیٖرِ اندر پھٲلاونُک مقصد کیٛاہ چھُ، تاکہِ یوٗت نہٕ تیوٗت واتہِ یتھ ریاستس تہٕ ییٚتہِ کٮ۪ن لُکن ددارٕ۔ بھارتی حکوٗمتُک یہِ کشمیر دُشمن منصوبہٕ ییٚتہِ کٲشرٮ۪ن باپتھ انتہٲئی تکلیف تہٕ تشویشُک باعث چھُ، تتہِ چھُ کٲشرٮ۪ن ہٕنٛدِس جذبہ حریت تہٕ تحریک مزاحمتس باپتھ یہِ دلیل تہٕ جواز فراہم کران کہِ بھارت ہیٚکہِ نہٕ زانٛہہ تہِ ییٚمہِ کٲشرِ عوامُک خٲر خواہ ثٲبت سپدِتھ۔ اس لیے یوٚتام نہٕ أسۍ آزٲدی پرٛاوو، اسہِ پزِ یہِ ژیتس تھاوُن کہِ نسل در نسل تھاوو أسۍ یہِ مُقدس جدوجہد أمِس غٲصِب سامراجس خلاف جٲری۔ خصوٗصی کتھ وٲژ اند، دِیِو اجازت، خدایس حوالہٕ۔